السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ یَپٲرۍ کِنۍ چھُ روٗد پٮ۪وان، نیٚبٕرۍ کِنۍ چھُ روٗد پٮ۪وان، ٹھنڈی ہُنٛد موسم چھُ، شُکُر اللہ تعالیٰ ہَس کُن روٗد تہِ چھُ پٮ۪وان۔ آز دِژ گَرِکیو فرمٲیش، ژٕ بَناو حلوٕ، کیٛازِ ٹھنڈی منٛز چھُ حلوَس واریاہ اَصٕل مَزٕ لَگان۔ آز بَناو بہٕ پننہِ فیملی خٲطرٕ حلوٕ۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تامَتھ۔ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ٲسۍزیو ویٖڈیو لایک تہِ کَران، شِیر ٲسۍزیو پننٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کَران، پننہِ فیملی سۭتۍ کَران۔ اگر تُہۍ میون ویٖڈیو یوٹیوبَس پٮ۪ٹھ چھِو وٕچھان، چینل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ نیٚبرٕ چھُ روٗد پٮ۪وان، میٹِنٛگ تہِ گٔے أدٕر، میٹِنٛگ تھاوٕ بہٕ سایڈَس کُن ؤٹِتھ۔ تَمہِ پَتہٕ اَژٕ بہٕ اَندَر بیٚیہِ واپَس، بَناو بہٕ أنٛدرٕ گَرِکٮ۪ن خٲطرٕ حلوٕ۔ حلوَس منٛز کیٛاہ کیٛاہ کَرٕ بہٕ، کیٛاہ کیٛاہ ترٛاوٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اینڈَس تام۔ یَپٲرۍ کِنۍ تھوٚو مےٚ یَتھ منجولَس منٛز گرم آب، اَتھ منٛز ترٛاوٕ کھنٛڈٕ بَولہٕ زٕ۔ تُہۍ ہیٚکِو اَتھ منٛز فوڈ کَلَر تہِ یوٗز کٔرِتھ، تُہۍ ہیٚکِو اَتھ منٛز لیٚدٕر تہِ یوٗز کٔرِتھ۔ یَپٲرۍ کِنۍ ترٛٲے مےٚ اَتھ منٛز ٲلہٕ پھٔلۍ زٕ، کوٚر مےٚ یہِ اَصٕل مِکٕس، بیٚیہِ ترٛوو مےٚ اَتھ منٛز فوڈ کَلَر تھوڑا بہت۔ آز بَناو بہٕ تھوڑا وۄزٕ جارَس پٮ۪ٹھ حلوٕ، لیٚدُر بَناو نہٕ بہٕ کینٛہہ، کیٛازِ اَتھ منٛز ترٛوو مےٚ فوڈ کَلَر۔ تُہۍ ہیٚکِو اَتھ منٛز زیفران تہِ ترٛٲیِتھ۔ یَپٲرۍ کِنۍ چھِ یہِ ڈرٛاے فرٛوٗٹ، یہِ کَرٕ بہٕ کَٹ، یہِ تھاوٕ بہٕ باولہِ منٛز کَٹ کٔرِتھ، تَمہِ پَتہٕ ترٛاوٕ یہِ ڈرٛاے فرٛوٗٹ أتھۍ منٛز۔ أڑۍ چھِ حلوٕ بَناوان دارا تیٖلَس پٮ۪ٹھ، أڑۍ چھِ حلوٕ بَناوان گٮ۪وَس پٮ۪ٹھ۔ أسۍ چھِنہٕ گٮ۪وَس پٮ۪ٹھ حلوٕ بَناوان کینٛہہ، أسۍ چھِ زیادٕ پَہَن دارا تیٖلسٕے پٮ۪ٹھ بَناوان۔ تیٖل گوٚو گرم، اَتھ منٛز ترٛوو مےٚ سوٗجۍ، سوٗجۍ باوُل ڈۄڈ ترٛوو مےٚ اَتھ منٛز۔ سوٗجۍ چھِ اَصٕل پٲٹھۍ کھَلُن کَرٕنۍ، اَتھ مِکٕس کَرٕنۍ، یہِ چھِ اَصٕل پٲٹھۍ تَلٕنۍ۔ سوٗجۍ چھِ سفید آسان، یوٚتام یہِ سوٗجۍ وۄزجار ہیوٗ پھیرِ، وۄزٕج گژھِ تَلا تَلا، تَمہِ پَتہٕ گژھِ اَتھ منٛز یہِ آب ترٛاوُن، یُس اَسہِ چاشنی بَنٲیِتھ تھٲو۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز أڑ باوُل سوٗجۍ۔ اَصٕل پٲٹھۍ چھِ یہِ تَلٕنۍ۔ یِتھَے پٲٹھۍ سوٗجۍ گژھِ وۄزٕج گژھٕنۍ، تَمہِ پَتہٕ چھِ اَتھ منٛز آب ترٛاوُن۔ یہِ آب تہِ گوٚو گرم، اَتھ آیہِ مےٚ گرٛٮ۪کھ اَکھ زٕ، تام گژھِ یہِ تھوڑا بہت ٹھنٛڈ۔ توٚتامَتھ تَلہٕ بہٕ سوٗجۍ۔ سوٗجۍ لٔج فرٛاے گژھنہِ، وۄزجار ہیوٗ لوٚگ سوٗجۍ پھیرنہِ۔ اَتھ منٛز ترٛاوٕ بہٕ یہِ آب آستہٕ آستہٕ کٔرِتھ۔ یِتھَے پٲٹھۍ چھِ اَتھ منٛز آب ترٛاوُن۔ آب ترٛاونَس منٛز چھُ خاص خیال تھاوُن، کیٛازِ سوٗجۍ تہِ چھِ گرم آسان، آب تہِ چھِ گرم آسان، اَتھ چھِ واریاہ بۄہ وۄتھان۔ اَمیُک گژھِ خاص خیال تھاوُن، اَتھ گژھِ نہٕ دَزُن۔ آستہٕ آستہٕ چھِ یہِ آب ترٛاوُن۔ گۄڈٕنٮ۪تھٕے چھُ مُشکِل تھوڑا بہت آب ترٛاوُن، پَتہٕ چھِ واریاہ سَہَل گژھان، کیٛازِ پَتہٕ چھِ یہِ آسان یہِ تھوڑا بہت شِٹھیومُت۔ یِتھَے پٲٹھۍ ترٛاوٕ بہٕ یہِ سٲرٕے آبہٕ ہنا أتھۍ منٛز۔ پَتہٕ چھِ اَتھ کھَلَن کھَلَن دِنۍ۔ یوٗتاہ أسۍ آب ترٛاوو اَتھ منٛز، تَمہِ کھۄتہٕ زیادٕ چھِ پَتہٕ اَسہِ پاکھ دیُن۔ اَمہِ موٗجوٗب چھِ أسۍ زیادٕ آب اَتھ منٛز یوٗز کَران، کیٛازِ سوٗجۍ گژھِ اَصٕل پاکھ لَگُن۔ سوٗجۍ چھِ سفید آسان، توٚتام گژھِ سوٗجۍ پاکھ یُن دیُن، یوٚتام سوٗجۍ سافٹ بَنہِ۔ حلوٕ گژھِ زیادٕ تَر سافٹ بَناوُن، خۄشِک حلوٕ گژھِ نہٕ بَناوُن کینٛہہ۔ اگر نہٕ اَسہِ حلوٕ سافٹ آسہِ کینٛہہ، اَسہِ کھیٚیہِ نہٕ کٕہٕنۍ حلوٕ۔ اَسہِ گژھِ نہٕ سُہ سوٗجۍ دار حلوٕ آسُن کینٛہہ، اَسہِ گژھِ حلوٕ واریاہ اَصٕل سافٹ آسُن۔ سُہ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ بہٕ کوٗتاہ اَصٕل حلوٕ بَناو۔ یِتھَے پٲٹھۍ چھِ اَتھ کھَلَن کھَلَن دِنۍ، یوٚتام یہِ مَٹہِ۔ گیس چھِ کَمٕے تھاوُن، گیس چھِنہٕ زیادٕ تھاوُن کینٛہہ، چاہے تُہۍ دامبرِس پٮ۪ٹھ بَنٲیِو، گیسَس پٮ۪ٹھ بَنٲیِو، ہیٖٹرَس پٮ۪ٹھ بَنٲیِو۔ یہِ ڈرٛاے فرٛوٗٹ چھُ مےٚ سورُے تھوٚومُت کَٹ کٔرِتھ، پیٖس تھٲے مےٚ اَتھ بَنٲیِتھ، یہِ ترٛوو مےٚ سورُے ڈرٛاے فرٛوٗٹ أتھۍ منٛز۔ بیٚیہِ چھِ اَتھ کھَلَن کھَلَن دِنۍ، یوٚتام یہِ اَصٕل پٲٹھۍ مَٹہِ۔ تَمہِ پَتہٕ چھِ أڑِس گَنٹَس تھاوُن ریسٹَس، یوٚتام یہِ تھوڑا بہت ٹھنٛڈٕ گژھِ۔ تَمہِ پَتہٕ چھِ آسان حلوٕ کھیوٚن۔ حلوٕ گژھِ زیادٕ تَر ٹھنٛڈٕ گٔژھِتھ کھیوٚن، زیادٕ گژھِ نہٕ گرم گرم کھیوٚن کینٛہہ، کیٛازِ یہِ چھُ توٚن تہِ آسان۔ یوٚتام یہِ ٹھنٛڈٕ چھِ گژھان، أتۍ چھِ یہِ مۄٹان، أتۍ چھِ اَتھ اَصٕل مَزٕ لَگان کھٮ۪نَس۔ حلوٕ ریسِپی کَس کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ؤنۍزیو۔ ماشاء اللہ، حلوٕ لوٚگ مَٹنہِ۔ وۄنۍ کَرٕ بہٕ گیس بنٛد، یہِ تھاوٕ بہٕ سایڈَس کُن، وۄنۍ تھاوَس ٹھانٛڈ پٮ۪ٹھ۔ تَمہِ پَتہٕ کیٛاہ چھِ وَنان، کھٮ۪مو۔ یہِ لوٚگ مَٹنہِ۔ بَس بیٚیہِ 5 مِنَٹ دِموس، پَتہٕ کَرو گیس بنٛد۔ وۄنۍ گوٚو حلوٕ اَصٕل موٚٹ۔ اَتھ تھاوٕ بہٕ ٹھانٛڈ پٮ۪ٹھ، دِمَس 10-15 مِنٹَن خٲطرٕ یا أڑِس گَنٹَس خٲطرٕ ریسٹ۔ تَمہِ پَتہٕ کھٮ۪مو أسۍ یہِ حلوٕ۔ حلوٕ چھُ واریاہ سافٹ بَنیومُت، تۄہہِ تہِ آسیو باسان۔ وۄنۍ گوٚو اوٚڑ گَنٹہٕ کھنٛڈ، یہِ ترٛاوٕ بہٕ باولَن منٛز وۄنۍ، دِمہٕ بہٕ فیملی کھٮ۪نہٕ خٲطرٕ۔ کیٛازِ تِم چھِ پَنٕنۍ پَنٕنٮ۪ن روٗمَن منٛز بِہِتھ، کیٛازِ ٹھنٛڈی چھِ، نیٚبٕرۍ کِنۍ روٗد چھُ پٮ۪وان۔ وۄنۍ نِموکھ توٗرۍ تہٕ کھٮ۪ن تٔتی۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسے، تِم کَرن چَنَل سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ چھِ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو فالو۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ چھِ وٕچھان، چَنَل کٔرۍزیو پھر ضروٗری سَبسکرٛایب۔ وۄنۍ وٕچھو حلوَس کیُتھ ٹیسٹ آسہِ۔ ماشاء اللہ، کَلَر تہِ چھُ اَصٕل، حلوٕ چھُ سافٹ بَنیومُت، ٹیسٹ تہِ آسٮ۪س ماشاء اللہ اَصٕل۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔